جبرا فداک امی و ابی یا رسول اللہ۔ مجھے دنیا نہیں چاہیے، مجھے بس آپ راضی ہو جائے یا رسول اللہ۔ اتنا سننا تھا، میرے نبی نے ارشاد فرمایا۔ علماء بیان کرتے ہیں، یا عائشہ، لو شئت لصارت الجبال معي ذهبا۔ اگر بہٕ نبی یژھٕ، بولیے، بولیے، بولیے۔ یِم کیٛاہ چھِ ونان، نبی کے چاہنے سے کچھ نہیں ہوگا، ان کی عقل مری ہوئی ہے۔ میرے نبی نے چاہا، جب چاہا، جو چاہا وہ ملا، اور اتنا ہی نہیں، امت کے لیے جو مانگا وہ بھی ملا۔ مگر آز چھِ دپان، اے عائشہ رضی اللہ تعالیٰ عنہا، اگر بہٕ نبی یژھٕ، بیٹھ، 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 بیٹھ۔ اگر بہٕ نبی یژھٕ، یِم پہاڑ سۄنٕکۍ، یِم پکن مےٚ پتہٕ پتہٕ، مگر میں ان چیزوں کی طرف راغب نہیں، مجھے دنیا پسند نہیں۔ دپان، دۄہ گوٚو مےٚ خیال، ہمساین کورٮ۪ن اوس خانٛدر۔ واے، دِلِ مُبارکس گوٚو خیال، مےٚ تہِ آسہِ ہے نوٚو لباس۔ حال اوس یہِ، ترٛٮ۪ن ترٛٮ۪ن رٮ۪تن اوس نہٕ چوٗلہٕ دزان حضرت رسول رحمتس۔ لیکن پھر بھی توکل علی اللہ، یُس ژےٚ تہٕ مےٚ آز ڈوٗر یَلہٕ ترٛٲومٕژ، ییٚمِچ تھپھ ٲس اَسہِ تام، وہ ہم نے بگاڑ دی ہے۔ ژےٚ چھُ اکھ نیتھر کوٚرمُت، مےٚ چھُ اکھ خانٛدر کوٚرمُت۔ میرے نبی کا حال یہ ہے، نو نو، 11 11 رشتہٕ ٲسۍ رسول رحمتس۔ ایک ازواج میں سے اکہِ خاندارنہِ آسہِ نہٕ زانٛہہ تہِ شکوہ کوٚرمُت، میرے نبی، میرے پاس یہ نہیں۔ ہاں، ایک دن اٹھا خیال، بتقاضے بشریت، امت چھِ ماجہِ۔ میرے نبی نے فرمایا، عائشہ، زٕ چیٖز، یا کرُن یہِ پسند یا کرُن یہِ پسند۔ پلیز، پلیز، محبت سے بولے۔ عرض کوٚرُن، بلاے لگے یا رسول اللہ۔ مول موج ٲسۍ نہٕ حض قربان تُہنٛدِ پایہِ نازنیٖن یا رسول اللہ۔ مےٚ نہ حض توٚرُے نہٕ فِکرِ۔ یہِ کر حض وضاحت۔ دوٚپمَس، یا عائشہ، یا تو نبی کو پسند کرو یا تو دنیا کو پسند کرو۔ دو چیزیں ایک جگہ جمع نہیں ہو سکتی ہیں۔ یِتھ پٲٹھۍ زٕ بادشاہ ہٮ۪کن نہٕ أکِس مُلکس منٛز روٗزِتھ کینٛہہ، مگر آز ونو بیالِچ کتھ، زٕ فقیٖر ہٮ۪کن أکِس کملہِ تل شۄنٛگِتھ۔ اونچی آواز سے بولو سبحان اللہ۔ میرے عائشہ نے جب سنا رضی اللہ تعالیٰ عنہا، عرض کوٚرُن، فداک امی و ابی یا رسول اللہ۔ مجھے دنیا نہیں چاہیے، مجھے بس آپ راضی ہو جائے یا رسول اللہ۔ اتنا سننا تھا، میرے نبی نے ارشاد فرمایا۔ علماء بیان کرتے ہیں، یا عائشہ، لو شئت لصارت الجبال معي ذهبا۔ اگر بہٕ نبی یژھٕ، بولیے، بولیے، بولیے۔ یِم کیٛاہ چھِ ونان، نبی کے چاہنے سے کچھ نہیں ہوگا، ان کی عقل مری ہوئی ہے۔ میرے نبی نے چاہا، جب چاہا، جو چاہا وہ ملا، اور اتنا ہی نہیں، امت کے لیے جو مانگا وہ بھی ملا۔ مگر آز چھِ دپان، اے عائشہ رضی اللہ تعالیٰ عنہا، اگر بہٕ نبی یژھٕ، بیٹھ، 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 بیٹھ۔ اگر بہٕ نبی یژھٕ، یِم پہاڑ سۄنٕکۍ، یِم پکن مےٚ پتہٕ پتہٕ، مگر میں ان چیزوں کی طرف راغب نہیں، مجھے دنیا پسند نہیں۔ اتنا پاور والا نبی، جس کو اللہ نے اتنی طاقت دی، پھر بھی حال یہ ہے، دۄن دۄن رٮ۪تن چھِنہٕ چوٗلہٕ مُبارک دزان۔ جنگِ خندق پیٚیو یاد، ییٚمہِ ساتن کٲفرو گیرٕ کوٚر ژۄپٲرۍ، واریاہ منافق ژٔلۍ۔ میرے نبی صحابہ کے ساتھ خود اکٹھا جمع ہو گئے۔ أکِس أکِس صحابس اوس اَکُے اَکُے کٔنۍ شِکمہِ مُبارکس گٔنٛڈِتھ۔ میرے نبی کے شکم مبارک پر تین تین پتھر تھے۔ اونچی آواز سے بولو۔ پھر بھی میرا نبی توکل کا دامن ہاتھ سے نہیں چھوڑ رہا۔ اتنی ہمت، اتنا استقامت کہ اللہ تعالیٰ نے دو جہاں میں کامیابی عطا فرمائی۔ 13 ؤرین آو ستم کرنہٕ، ظلم کرنہٕ، گرِ آو نٮ۪بر کڑنہٕ، ہجرتُک آو حکم، مدینہ وٲتۍ۔ سۄ سختی روٗز نہٕ کینٛہہ، بیٚیہِ آے واپس محمد۔ ییٚلہِ فتح مکہ گوٚو نزدیٖک، بٔڑۍ بٔڑۍ کٲفِر ٲسۍ دپان، "آز چھڑن نہٕ اَسہِ کینٛہہ، آز ترٛاوَن نہٕ، آز ہٮ۪ن آنچہِ آنچہِ حساب۔" مگر میرا بادشاہ نبی، میرا سردار نبی، رحمت للعالمین نبی، اس امت کو، پوری سلطنت کو، پورے بادشاہوں کو یہ میسج دیا۔ یِم بٔڑۍ بٔڑۍ ایوانس منٛز وٕنکیٚنس بادشاہت کران چھِ، مسلمانن پٮ۪ٹھ یُس جبر، ظلم، ستم یِوان چھِ کران، بیت المقدس اندر، نماز اندر یِوان تِمن شہید کرنہٕ۔ میرے نبی نے 1450 برس ان کو یہ میسج دیا، میں نبی جب فاتح بن کر مکہ کی طرف آیا، سر اٹھا کے داخل نہ ہوا، سر جھکا کے داخل ہو گیا۔ ٹاٹھہِ نبی، یِمن کیٛاہ کرو؟ یِمن کیٛاہ کرو؟ ییٚتہِ اوس حضرت یوسف علیہ السلامس تھوڑا بایو ظلم کوٚرمُت۔ نہ بلاے لگو، کیٛاہ؟ ظلم کوٚرمُت۔ ییٚمہِ ساتن تختس پٮ۪ٹھ بیوٗٹھ، غربت آے، پتہٕ آے یِم لاران لاران۔ وزرا ونان چھِ، "بادشاہ، یِمن کیٛاہ کرو؟" قرآن چھُ ونان، "لا تثریب علیکم الیوم"، آج ان پر سختی نہیں ہوگی۔